تہٕ خاص کر مخصوٗص لُکھ یِم اَتھ جایہِ موٗجوٗد ٲسۍ، تِمو منٛز اوس حضرت عمر ابن خطاب رضی اللہ تعالیٰ عنہ، عثمان ابن عفان رضی اللہ تعالیٰ عنہ، حضرت اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ بیٚیہِ اَکہِ لَٹہِ یَتھ غدیٖر کِس موقعس پٮ۪ٹھ۔ کینٛہہ نُکات تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز کَرٕ عرض۔ فرماوان پروردگار عالم قرآن مجیدس منٛز سورہ مائدہ آیت نمبر 67، یا ایھا الرسول بلغ ما انزل الیک من ربک وان لم تفعل فما بلغت رسالتہ واللہ یعصمک من الناس ان اللہ لا یہدی القوم الظالمین۔ سورہ مائدہ آیت نمبر 67 منٛز پروردگار عالم آیت تبلیغس منٛز فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس۔ وٕچھو، مےٚ ووٚن اوترٕ تہِ کہِ اَسہِ نِش چھِ معنی واریاہ آسان۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یُتھُے ٲخری حج کٔرِتھ واپس اوس پکان، غدیٖر خُم کِس موقعس پٮ۪ٹھ ووت۔ رِوایتن منٛز چھِ، کینٛہہ چھِ وَنان 10,000 لُکھ ٲسۍ، کینٛہہ چھِ وَنان 12,000 ٲسۍ، کینٛہہ چھِ وَنان 17,000 لُکھ ٲسۍ، کینٛہہ چھِ وَنان 70,000 ٲسۍ، کینٛہہ چھِ وَنان لَچھ ٲسۍ تہٕ کینٛہہ چھِ وَنان 1,50,000 ٲسۍ۔ مطلب، رِوایتن منٛز چھُ واریاہ اختلاف تہٕ محکم تریٖن رِوایت یُس چھُ، سُہ چھُ وَنان یا لَچھ نَتہٕ 1,50,000 لُکھ ٲسۍ۔ یِم لُکھ یِم زَن واریاہَس تعدادَس پٮ۪ٹھ ٲسۍ، کینٛہہ ٲسۍ برونٛہہ گٔمٕتۍ، کینٛہہ ٲسۍ پَتھ۔ مطلب، یہِ غدیٖر خُم چھُ چہار راہ۔ دِقت کٔرۍزیو، چہار راہ چھِ، پرٛٮ۪تھ کٲنٛسہِ چھِ پننہِ پننہِ وَتہِ نیرُن۔ پروردگار عالمہٕ سٕنٛدِ طرفہٕ آو حُکُم، یا ایھا الرسول بلغ، اے رسول صلی اللہ علیہ وآلہ وسلم، واتناو سا یِمن لُکن تام، وَن سا یِمن لُکن، یہِ ژےٚ اَسہِ ووٚنمُت چھی۔ گوٚو پَتھ کُنَتھ چھُ حُکُم آمُت، دِقت کٔرۍزیو، یہِ ژےٚ اَسہِ ووٚنمُت چھی، اگر نہٕ ژےٚ یہِ حُکُم واتنووُتھ، گویا ژےٚ واتنووُتھ نہٕ کِہیٖنۍ۔ واللہ یعصمک من الناس، خۄدا چھُے ژےٚ وَنان دان چھِ یِمو لُکو سٕنٛدِ، مطلب، اگر اَتھ لُکن، مطلب، یِمن لُکن منٛز کانٛہہ تیُتھ آسہِ یُتھ ژےٚ نۄقصان ہیٚیی واتناوُن، خۄداے چھُے وعدٕ کران کہِ تِمو لُکو نِش بچٲیی ژےٚ خۄدا۔ بعضی لُکھ چھِ وَنان کہِ یہِ ہسا اوس اَتُس حُکُم نمازِ ہُنٛد، یہِ ہسا اوس اَتُس حُکُم روزُک، یعنی پیغمبرس اوس آمُت حُکُم دِنہٕ روزٕ واتناو، نماز واتناو، تہِ کر ژٕ، تہِ واتناو ژٕ لُکن تام۔ مگر أسۍ کرو اکھ کامن سینس، أسۍ دِمو اکھ پننہِ ذہنہٕ حساب جواب، نہ أسۍ گژھو نہٕ علماہن کُن کِہیٖنۍ، پننہِ ذہنہٕ حساب دِمو تۄہہِ جواب۔ اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس یہِ آسہِ ہے آمُت وننہٕ، تُہۍ واتنٲیِو نماز، سُہ ونہِ ہا اقیموا الصلاۃ۔ اگر تٔمِس بدل کانٛہہ چیٖز آسہِ ہے، روزٕ، زکوٰۃ وغیرہ آسہِ ہے آمُت وننہٕ، سُہ ونہِ ہا تِم کامہِ۔ مگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کیٛاہ کوٚر؟ یِم برونٛہہ ٲسۍ درٛامٕتۍ، دِقت، دِقت، یِم برونٛہہ ٲسۍ درٛامٕتۍ، تِم أنِکھ واپس۔ پیغمبر ہیٚکہِ ہے یہِ تہِ ؤنِتھ، أتھیو وٕنکیٚن کرو اعلان، پتہٕ یِم برونٛہہ چھِو گٔمٕتۍ، تِمن تام تہِ واتنٲیزیو، یِم پتھ چھِو، تِمن تہِ ؤنۍزیو، اگر ییٖژاہ جلدی چھےٚ۔ نہ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بنوو أتھۍ صحراہس منٛز۔ تاپہٕ گرمی اوس، یہِ گرمی ہُنٛد تمازت گژھِ لُکن یاد روزٕنۍ۔ برونٛہہ لُکھ درٛاے، پتھ لُکھ چھِ، یِم واپس انٕنۍ، ہُمن پرٛارُن، یہِ گژھِ لُکن یاد روزُن۔ خب، امہِ پتن یُتھُے سٲری جمع گٔے اتھ جایہِ، امہِ پتہٕ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یہِ اعلان کران، من کنت مولاه فہذا علی مولاه۔ دِقت چھےٚ ییٚتَس یہِ کرٕنۍ، اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس یہِ حُکُم اوس آمُت کہِ تُہۍ واتنٲیِو لُکن تامتھ نماز، تُہۍ واتنٲیِو لُکن تامتھ روزٕ، تُہۍ واتنٲیِو لُکن تامتھ حجُک پیغام، پیغمبرن کیازِ کوٚر نہٕ اَتَس اعلان تَمیُک؟ گوٚو، ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن یہِ اعلان کوٚر، من کنت مولاه فہذا علی مولاه، گوٚو، از جانب خدا چھُ یِہوٚے حُکُم آمُت، یا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اَسہِ چھُے ژےٚ ووٚنمُت مولا علی علیہ السلام کرُن پنُن جانشین مقرر، اگر نہٕ ژےٚ یہِ واتنوتھن کِہیٖنۍ، گویا ژےٚ کٔرٕتھ نہٕ رسالتٕچ کٕہٕنۍ کٲم انجام۔ تہٕ وُنہِ اوس یہِ حُکُم واتناونَے لُکن تام، وُنہِ اوس یہِ کتھ واتناونَے لُکن تام۔ آ، وۄنۍ ونن کانٛہہ، شاید ما چھِ ٲسمٕتۍ اَتَس، مطلب، پیغمبر اکرم یا علی علیہ السلام سٕنٛدۍ ساتھی یٲتٮ۪ن۔ نہ، علی علیہ السلام سٕنٛدیو ساتھیو یوتن چھِ نقل کوٚرمُت کینٛہہ، بلکہِ تتہِ پٮ۪ٹھ تا آز تام چھِ تقریباً 360 مؤرخین اہل سنتٕکۍ، یِمو زن یہِ نقل چھُ کوٚرمُت پننٮ۪ن کتابن۔ تہٕ خاص کر یِم اتھ جایہِ موجود ٲسۍ، تہٕ خاص کر مخصوٗص لُکھ یِم اتھ جایہِ موجود ٲسۍ، تِمو منٛز اوس حضرت عمر ابن خطاب رضی اللہ تعالیٰ عنہ، عثمان ابن عفان رضی اللہ تعالیٰ عنہ، حضرت آسیہ صدیق رضی اللہ تعالیٰ عنہ، یِم زن اتھ مقامس پٮ۪ٹھ مخصوٗصاً ٲسۍ۔ مخصوٗص لُکو منٛز یِم اَتَس ٲسۍ۔ تہٕ بعضے رِوایتَن منٛز چھُ یہِ تہِ آمُت کہِ گۄڈٕنیُک نفر یُس اوس، سُہ اوس حضرت عمر ابن خطاب رضی اللہ تعالیٰ عنہ، گژھان پیش رسول حضرت علی علیہ السلامس۔ یُتھُے رسولن ووٚن علی علیہ السلامس دِیِو مبارک بٲدی، گژھان پیش حضرت علی علیہ السلام، ونان چھُس، یا علی علیہ السلام، تۄہہِ چھُو مبارک، تُہۍ چھِو أزکہِ پٮ۪ٹھٕ میٲنۍ تہٕ تمام مؤمنیٖنن ہٕنٛدۍ ولی۔ غدیٖر سُہ دۄہ، ییٚمہِ دۄہ پروردگار عالم پانہٕ ونان، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم اسلام دینا"، یعنی پانہٕ پروردگار ونان، "از گوٚوُس بہٕ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم چانہِ دیٖن نِش رٲضۍ۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، از کر مےٚ نعمت تمام۔" یہِ نعمت ٲخری کۄس چھِ ٲسمٕژ؟ ٲخری نعمت چھِ ٲسمٕژ واتناوٕنۍ لُکن تام ولایت، امامت، مولا علی علیہ السلام سٕنٛز خلافت۔ گوٚو، امہِ سۭتۍ چھِ فکرِ تران، یُتُے یوتن نہٕ کینٛہہ، زٕے آیات گٔے نہٕ نٲزِل کینٛہہ، ترٛیٚیِم آیات تہِ گٔے۔ شاید از تام چھِ لُکن، تقریباً اگر أسۍ وٕچھو، واریاہن لُکن چھِ ٲسمٕژ یہِ پتہ کہِ زٕے آیات گٔے غدیٖرس منٛز نٲزِل۔ نہ، ترٛیٚیِم آیات تہِ گٔے غدیٖرس منٛز نٲزِل۔ سورہ معارج، آیت نمبر 1۔ انشاءاللہ امہِ بیٚیہِ کہِ آیات ہُنٛد مفہوٗم کرو برونٛہہ کُن بیٚیِس پروگرامس منٛز عرض۔ تہٕ انشاءاللہ اُمید کرو کہِ یہِ أزیُک پروگرام آسہِ تُہنٛدِ خٲطرٕ مُفیٖد سپُدمُت۔ تہٕ تۄہہِ عزیٖزن چھِ گُزٲرِش یِوان کرنہٕ، اَمہِ کھۄتہٕ تازٕ نٔے پروگرام بوزنہٕ خٲطرٕ چھےٚ سٲنۍ چینل حتماً سبسکرائب کرٕنۍ۔ سۭتۍ سۭتۍ چھِ انسٹاگرامس پٮ۪ٹھ تہِ فالو کرُن، کیازِ کہِ تَتَس چھِ أسۍ خاص کر ویٖڈیووَن کینٛژھن ایڈِٹ کران یا تَتھ پٔرشَن سب ٹایٹل یا اُردو سب ٹایٹل دِوان، تہٕ تِم چھِ تَتھ اپلوڈ کران۔ لہذا فوراً گٔژھۍزیو انسٹاگرامس منٛز تہِ کٔرۍزیو مےٚ حتماً فالو۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔